لوٗکو، سلام پھٲلٲیِو۔ کیٛاہ؟ سلام پھٲلٲیِو۔ یُس بُتھِ آو تہٕ کٔرِو سلام۔ کائناتس منٛز چھُنہٕ اَمہِ کھۄتہٕ بوٚڑ دُعا کٕہٕنۍ۔ نہ حض، سوالٕے چھُنہٕ، یہِ چھُ تیوٗتاہ جامع۔ رِوایتن منٛز چھُ آدم علیہ السلام کوٚر پٲدٕ، اللہ تعالیٰ ہن تھوٚوُن جنتس منٛز۔ فرموس، آدم، کیٛاہ حض میانہِ رۄبہٕ؟ ہُم چھِ ملٲیِک بِہِتھ اوٚتن، یِمن کر سلام۔ کیٛاہ؟ پتہٕ وٕچھ یِم کیٛاہ جواب دِن۔ کیٛاہ حض وَنَکھ؟ دَپَکھ، السلام علیکم۔ کیٛاہ؟ تِمو دوٚپ، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کیٛاہ جواب دیُتہے؟ یہِ حض۔ فرموس، نیر، چٲنِس ذُریتس، چانہِ اولادن گٔے یِہوٚے۔ ییٚلہِ تِم سَمکھان آسن، تِم آسن وَنان، السلام علیکم، ہُہ آسہِ آسان، وعلیکم السلام۔ سوال، دُنیہُک کانٛہہ لفظ ہیٚکہِ اَتھ مُقابلہٕ کٔرِتھ؟ تَتھ مُقابلہٕ کَتھٕے چھَنہٕ۔ گُڈ مارنِنٛگ گوٚو، تمہاری صبح اچھی ہو۔ دِگرَس کیٛاہ بَنٮ۪س، پیٖشنَس کیٛاہ بَنٮ۪س، تہِ آو نہٕ اَتھ منٛز کِہیٖنۍ۔ چھا کِنہٕ نہٕ؟ کیٛاہ مُقابلہٕ کَرِ اَتھ؟ السلام علیکم۔ اَمیُک معنی گوٚو سلامتی ٲسِن ژےٚ پٮ۪ٹھ۔ کیٛاہ؟ سلامتی ٲسِن ژےٚ پٮ۪ٹھ۔ خۄداے سٕنٛز رحمت تہٕ برکت ٲسِن ژےٚ پٮ۪ٹھ۔ وۄنۍ یہِ ژےٚ پروردگارَن دیُتُے، سُہ روٗزِن صحیح سٲلِم۔ تَتھ منٛز گژھِ نہٕ نۄقصان کینٛہہ۔ کیٛاہ؟ صحیح سٲلِم۔ چون بلڈ پریشر تہِ گژھِ روزُن نارمل، شُگر لیول تہِ گژھِ روزٕنۍ نارمل، کولسٹرول لیول تہِ گژھِ روزٕنۍ کیٛاہ؟ ژٕ گژھکھ نارمل روزُن۔ یعنی ژٕ گژھکھ، یہِ ژےٚ صحت چھُے رۄبَن دیُتمُت، اَتھ منٛز گژھِ نہٕ نۄقصان کِہیٖنۍ۔ یِم اولاد چھِ رۄبَن دِتمٕتۍ، تِم روٗزِنَے سلامت۔ یُس کارٕبار چھُے رۄبَن دیُتمُت، تَتھ منٛز گژھِ نہٕ نۄقصان کِہیٖنۍ۔ یُس عزت تہٕ آبرو چھُے رۄبَن دیُتمُت، سُہ روٗزِنَے برقرار، سُہ روٗزِنَے۔ اَتھ ہیٚکیٛاہ کانٛہہ مُقابلہٕ کٔرِتھ؟ کَتہِ؟ تٔمۍ دوٚپ، وعلیکم السلام، ژےٚ پٮ۪ٹھ تہِ ٲسِن سلامتی۔ تہٕ حضرتن فرموو، یا ایھا الناس افشوا السلام، لوٗکو سلام پھٲلٲیِو۔ کیٛاہ؟ سلام کٔرِو نہٕ کینٛہہ، پھٲلٲیِو۔ علی من عرفت ومن لم تعرف۔ یُس زٲنِوُن تٔمِس تہِ کٔرِو سلام، یُس نہٕ زٲنِوُن تٔمِس تہِ کٔرِو سلام۔ آز چھُ موبایلَس پٮ۪ٹھ فون کران مٲلِس، سُہ چھُنہٕ سلامٕے کران، نہ یورٕ تہٕ نہ اورٕ۔ افسوس کی بات۔ پھُٹ اکھ حُکم رسول اللہ صلی اللہ علیہ وسلم۔ ہے، کیٛاہ موبایلَس مُتعلِق چھا کینٛہہ حُکم؟ نہ حض، تِمو فرموو، السلام قبل الکلام۔ کیٛاہ؟ ییٚلہِ ژٕ کٲنٛسہِ سۭتۍ کلام کَرکھ، گۄڈٕ کٔرۍ زِ سلام۔ سُہ موبایلَس پٮ۪ٹھ کر تہٕ ژٕ، نیٹَس پٮ۪ٹھ کر تہٕ، آمنے سامنے کر تہٕ، کُنہِ پٮ۪ٹھ تہِ کر تہٕ، لفظِ کلام چھُکھ ژٕ أمِس سۭتۍ کران، مگر گۄڈٕ کٔرۍ زِ سلام، اُہُنٛد چھُے حق۔ یُس اِنسان نہٕ مٲلِس یہِ دُعا دی کِہیٖنۍ، ماجہِ یہِ دُعا دی کِہیٖنۍ، خاندارنہِ یہِ دُعا دی کِہیٖنۍ، تٔمۍ کوٗتاہ نۄقصان کوٚر؟ پانَس تہِ کوٚرُن نۄقصان، سُہ وَنٮ۪س تورٕ وعلیکم السلام۔ کیٛاہ؟ تَوَے گژھِ لۄکٹٮ۪ن شُرٮ۪ن تہِ گژھِ سلام کَرٕنۍ، کیٛازِ تِم چھِ بے گۄناہ۔ کیٛاہ چھِ؟ آ، کوتاہ خۄش لَگہِ تِمَن۔ یہِ چھُ رِوایتَس منٛز، حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تشریٖف دِوان، بَچہِ ٲسۍ آسان گِنٛدان، تِمَن ٲسۍ سلام کَران۔ کیٛاہ؟ اَکھ صحابہٕ صٲب فرماوان، أسۍ ٲسۍ بَچَن سۭتۍ گِنٛدان۔ کٕمَن سۭتۍ؟ سُہ تہِ حض اوس لۄکٹُے تَمہِ دۄہ۔ حضرتو اوٚن تشریٖف، تِمو کٔر اَسہِ سلام۔ کیٛاہ کٔرٕکھ؟ اَسہِ دیُت جواب، وعلیکم السلام۔ تہٕ یِمَن بے گۄناہَن وعلیکم السلام تہِ ییٚلہِ أسۍ بوزو، تہٕ یہِ گوٚو نا قبوٗل؟